بسم اللہ الرحمن الرحیم۔ Class second Urdu. تمام بچہٕ کڑن پنٕنۍ اردو کتاب نٮ۪بر۔ پیج نمبر کڑن 23۔ اَسہِ چھُ پَرُن آز کیف دُچشم۔ کیٛاہ گوٚو؟ کیف بیٚیہِ دُچشم اَتھ سۭتۍ۔ کیف دُچشم الف ٹے کیٛاہ گوٚو؟ کھاٹ۔ کیٛاہ گوٚو؟ کھاٹ۔ کیٛاہ گوٚو؟ کیف دُچشم جیم واو رے کیٛاہ گوٚو؟ کھجوٗر۔ کیٛاہ گوٚو؟ کھجوٗر۔ کھاٹ، کھجوٗر۔ پَتہٕ چھُ بۄنہٕ کَنہِ گاف دُچشم۔ کیٛاہ چھُ؟ گاف دُچشم۔ گاف دُچشم ڈے یے کیٛاہ گوٚو؟ گڈی۔ کیٛاہ گوٚو؟ گاف دُچشم رے کیٛاہ گوٚو؟ گَر۔ کیٛاہ گوٚو؟ گَر۔ کھاٹھ، کھجوٗر، گڈی، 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 گَر۔ پھر بیٛاکھ پیج، بیٛاکھ پیج، اَتھ چھُ یورٕ ڈے دُچشم۔ کیٛاہ چھُ؟ ڈے بیٚیہِ دُچشم۔ سیٖن یے ڈے ہے یے ہی کیٛاہ گوٚو؟ سیٖڑھی۔ کیٛاہ گوٚو؟ سیٖڑھی۔ سیٖن الف سا، ڈے گوٚو ساڑ، ہے یے ہی گوٚو ساڑھی۔ کیٛاہ گوٚو؟ ساڑھی۔ پَتہٕ چھِ بۄنہٕ کِنۍ کینٛہہ وٲڈ تہٕ تِم پَرو۔ پے ڈے ہے کیٛاہ گوٚو؟ پَڈ۔ جیم ڈے دُچشم کیٛاہ گوٚو؟ چَڈ۔ گاف ڈے دُچشم کیٛاہ گوٚو؟ گَڈ۔ بے الف با، ڈے ہے کیٛاہ گوٚو؟ باڑ۔ کیٛاہ گوٚو؟ باڑ۔ کیٛاہ گوٚو؟ باڑ۔